أزچہِ تعلیٖم ہُنٛد ناو چھُ کینٛہہ گژھِ بدلُن۔ کۭتیٛاہ چھِ پننہِ زندگی منٛز یہِ محسوٗس کران؟ کینٛہہ گوٚژھ بدلُنُے۔ یاد تھٲیِو، أسۍ چھِ پٔزۍ پٲٹھۍ واریاہ بولان، ییٚلہِ أسۍ پننہِ زندگی ہٕنٛدیو حالاتو سۭتۍ خۄش چھِنہٕ آسان۔ کینٛہہ گوٚژھ بدلُن۔ دۄکھٕچ کتھ چھِ یہِ زِ أسۍ چھِ یہِ ونان، مگر أسۍ چھِ یہِ ونان، ییٚلہِ محسوٗس چھِ کران زِ أسۍ چھِ واریاہ محنت کران۔ أسۍ چھِ تیٚلہِ ونان، ییٚلہِ محسوٗس چھِ کران، أسۍ چھِ بڑٕ مصروٗف، ییٚلہِ أسۍ واریاہ کٲم آسہِ کران، ییٚلہِ أسۍ واریاہ کامٮ۪ن باپتھ وعدٕ آسہِ کوٚرمُت۔ بہٕ چھَس واریاہ کامٮ۪ن باپتھ نَمیمٕژ۔ بدلاو گوٚژھ سپدُن، بہٕ چھَس مصروٗف۔ کینٛہہ گوٚژھ بدلُن۔ یِم شُرۍ تہِ گٔے بے قابوٗ، کینٛہہ گوٚژھ بدلُن۔ مگر أسۍ کیٛاہ چھُ باسان؟ سانہِ وننہٕ سۭتۍ سپدیا یہِ؟ یہِ سپدِ زِ تُہۍ لگٲیِو بیٚیہِ تتھ پہاڑس أنٛدۍ پٔکۍ چکر تہٕ پگاہ ؤنِو بیٚیہِ تی۔ واریاہ لوٗکھ چھِ تِتھے پٲٹھۍ روزان، کیٛازِکہِ تِم چھِ ٹول مٹول کران آسان تہٕ برٛونٛہہ کُن پٔکِتھ چھِنہٕ کِہیٖنۍ تہِ کران، کِہیٖنۍ تہِ چھِنہٕ تِم کران، چاہے تِم آسن اصل پٲٹھۍ یہِ زانان زِ کینٛہہ گوٚژھ بدلُن، کینٛہہ گوٚژھ بدلُن۔ مگر سُہ ٲلژی تہٕ بیکار رۄخ کہِ وجہ یتھ منٛز دُشمن اسہِ زوٗن چھُ وٕچھان، أسۍ چھِ ہمیشہِ سُہ کرنہٕ باپتھ کٲنٛسہِ بیٚیہِ سٕنٛز وتھ وٕچھان۔ بہٕ ٲسٕس پننہِ کامہِ مُتعلق شکایت کران، پننہِ مصروٗفیت مُتعلق تہِ۔ مےٚ چھُنہٕ یاد پٔتمیو کۭتیاہ ؤریو پٮ۪ٹھٕ۔ پتہٕ بوٗز مےٚ اَکہِ لٹہِ خۄداے صاف ونان، "ژےٚ چھَتھ یہِ ذِمہٕ دٲری پانے ہیٚژمٕژ۔ یوٚدوَے ژےٚ پسنٛد چھُے نہٕ، ژٕ وَن بدلاو۔" کۭتیاہ چھِ محسوٗس کران زِ تِم چھِ سٮ۪ٹھاہ مصروٗف، تِم چھِ واریاہ پریشٲنی، تِمن چھُنہٕ کِہیٖنۍ تہِ۔ خۄدا کرِ رحم، مےٚ کر مدد۔ زون دِیِو، صرف تُہۍ یوت ہیٚکِو اتھ منٛز بدلاو أنِتھ۔ صرف تُہۍ یوت ہیٚکِو، بیٛاکھ کُس بدلاوِ؟ لوٗکھ ترٛاوَن تۄہہِ پٮ۪ٹھ کامہِ ہُنٛد بور، تُہۍ ہیٚکِو نہٕ تِمن نِش بدلہٕ نِش وۄمید کٔرِتھ۔ تِمن چھِ تۄہہِ نِش وۄمید دۄہ کھۄتہٕ دۄہ بڑان۔ صرف تُہۍ یوت ہیٚکِو سُہ بدلِتھ۔ زیادٕ تر لوٗکھ کیٛاہ چھِ کران، ییٚلہِ تِم سمجھان چھِ حالات چھِنہٕ پٔزۍ پٲٹھۍ قوبوٗوَس منٛز؟ کینٛہہ چھِ مایوس گژھان، کانٛہہ چھُ بیٚیِس کٲنٛسہِ ژھانٛڈان خطا کرنہٕ باپتھ۔ کینٛہہ چھِ پانس پٮ۪ٹھ رحم کران، کانٛہہ چھُ پانس چھۄکہٕ لد سمجھان، مگر أسۍ چھِ پانس اندر تھوڑا جوش أنِتھ ونُن، "وٕچھِو، بہٕ کرٕ یہِ بدلن باپتھ کینٛہہ تہِ۔" زون دِیِو، تۄہہِ آسِوٕ بہٕ یہِ ونان بار بار بوٗزمُت۔ یوٚدوَے أسۍ تہِ کرو یہِ کٔرِتھ ہٮ۪کو، خۄدا کرِ تی یہِ أسۍ ہٮ۪کو نہٕ کٔرِتھ۔ مانو شاید تُہۍ ہیٚکِو نہٕ مسلہٕ حل کٔرِتھ، مگر سُہ ہیٚکِو کٔرِتھ۔ اَوٕ کِنۍ یوٚدوَے تُہۍ دُعا کٔرِو، خۄدا کرِ کٲم۔ مگر یوٚدوَے تُہۍ دُعا کٔرِو نہٕ، تہٕ خۄدا ہیٚکہِ نہٕ کٲم کٔرِتھ کِہیٖنۍ نہٕ۔ اَوَے کِنۍ پَزِ اَسہِ تہِ کَرُن، یہِ أسۍ ہٮ۪کو کٔرِتھ۔ تہٕ اگر تُہۍ دُعا کٔرِو خۄدایَس کُن، اَوٕ کِنۍ پَزِ اَسہِ تہِ کَرُن، یہِ أسۍ ہٮ۪کو کٔرِتھ۔ تُہۍ ؤنِو، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ تُہۍ ؤنِو، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ۔ یہِ مہٕ ؤنِو، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، تہٕ کینٛہہ ژھٲنٛڈِو یہِ تُہۍ کٔرِتھ ہیٚکِو۔ تہٕ سُہ کٔرِو۔ کیٛاہ تُہٕنٛزِ زِندگی منٛز چھا تِژھ کینٛہہ کٲم، یۄس تۄہہِ کم ہیٚکِو کٔرِتھ؟ یوٚدوَے تۄہہِ واریاہ پریشٲنی چھو، تُہۍ چھِو واریاہ مصروٗف، تۄہہِ چھُو واریاہَن کامٮ۪ن باپتھ وعدٕ کوٚرمُت۔ کیٛاہ تُہٕنٛدِ زِندگی منٛز چھا یِژھ کانٛہہ کٲم؟ حقیٖقت چھِ یہِ زِ خۄدایَن ووٚن نہٕ زانٛہہ تۄہہِ یہِ کرنہٕ باپتھ، تۄہہِ کوٚروٕ یہِ پانے کرُن شروٗع۔ وٕچھِو، رایٹر چھُ بیٚیہِ لیکھن وول، مگر تٔمِس چھَنہٕ سۄ پوٗرٕ کرنٕچ ضروٗرت، یُس تٔمۍ چھُنہٕ لیوٗکھمُت، تۄہہِ چھُ پانے سُہ شروٗع کوٚرمُت۔ یوٚدوَے تُہۍ حکمتِس نالَس برٛونٛہہ کنہِ بِہِتھ چھِو، یُتھ کینٛہہ چھِو کران یُس پھل چھُنہٕ دِوان، مگر تُہۍ چھِو نہٕ ؤتھِتھ برٛونٛہہ کُن پکان، ؤنِو تیٚلہِ کیٛاہ پَزِ خۄدایَس کَرُن؟ بہٕ تھوٚکُس ییٚتٮ۪تھ بِہِتھ، شکایت کٔرِتھ تہٕ ژھۄٹھ ژھۄٹھ کٔرِتھ، وۄنۍ پَزِ مےٚ تہِ کَرُن، یہِ کٔرِتھ ہٮ۪کہٕ۔ تیٚلہِ کَرِ خۄدا تی، یہِ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ مےٚ پَزِ تہِ کَرُن، یہِ بہٕ ہٮ۪کہٕ کٔرِتھ۔ تیٚلہِ کَرِ خۄدا تی، یہِ تٔمِس پَزِ کَرُن۔ آمیٖن۔ شاید تُہۍ چھِو پننِس خاندرس اندر بڑِ مسلُک مُقابلہٕ کران۔ مٲنِو، تُہۍ چھِو اکھ زنان تہٕ تُہُنٛد خاندر چھُ تِتھِس انسانس سۭتۍ سپدمُت، یُس زن سٮ۪ٹھاہ خراب چھُ۔ تۄہہِ چھُو پانس ہاریومُت محسوٗس کران تہٕ پانس پٮ۪ٹھ رحم تہِ۔ تُہۍ چھِو شکایت کران تہٕ ژھۄٹھ ژھۄٹھ تہِ کران تہٕ تُہۍ چھِو مایوس تہِ۔ تُہۍ چھِو پانس بے کس سمجھان، کینٛہہ گوٚژھ بدلُن، کینٛہہ گوٚژھ بدلُن، کینٛہہ گوٚژھ بدلُن۔ تُہۍ ہیٚکِو نہٕ پنُن خاندر بدلٲوِتھ، مگر بوٗزِو، تُہۍ کیٛاہ ہیٚکِو کٔرِتھ۔ تُہۍ ہیٚکِو دُعا کٔرِتھ، بیول ؤوِتھ، پننِس خانٛدرَس منٛز جان کَتھ ژھٲنٛڈِتھ، یۄس تۄہہِ جان آسہِ باسان، تہٕ تَتھ مُتعلِق بولُن شروٗع کٔرِو۔ یہِ روزِ جان یہِ شروٗعات کرنُک طریٖقہٕ۔ تُہۍ ؤنِو یہِ، "مےٚ چھُ چون مَس خۄش کران، مےٚ چھِ خوشی زِ ژٕ چھُکھ نہٕ پٔزۍ پٲٹھۍ گنٛجہِ۔" یا کینٛہہ بیٚیہِ تہِ ہیٚکِو ؤنِتھ، یُتھ کینٛہہ ییٚمِچ تُہۍ تعریٖف ہیٚکِو کٔرِتھ۔ تہٕ پتہٕ کٔرِو خۄدایا تہٕ کینٛہہ تہِ یہِ تۄہہِ تٔمِس مُتعلِق جان آسہِ باسان، کانٛہہ تہِ تعریٖف تٔمِس مُتعلِق۔ تہٕ پتہٕ ؤنِو، "خۄدایا، بہٕ ہیٚکہٕ نہٕ اَمہِ کھۄتہٕ زیادٕ کٔرِتھ، مگر کیٛاہ ژٕ نِکھ یہِ بیول؟" پٔکِو وۄنۍ۔ سٲری لوٗکھ ؤنِو، "بہٕ ہیٚکہٕ کینٛہہ کٔرِتھ۔" پانس سۭتۍ بِہِتھ اِنسانس کُن پھیٖرِو تہٕ ؤنِو، "وۄنۍ ہیٚکِو تُہۍ سُہ شروٗع کٔرِتھ۔" وٕچھِو، دراصل ییٚلہِ خۄداے سُنٛد وعدُک پاٹھ کٔرِتھ آو مےٚ یہِ سمجھ، شیطانن اوس میون لۄکچار ژوٗرِ نیوٗمُت، میٲنۍ معصومیت، میٲنۍ روحٲنی شخصیت، میون پانس پٮ۪ٹھ یقیٖن زِ تہِ اوس نیوٗمُت میون سکوٗن، میون لطف، میون یزتھ۔ مےٚ کھوٚت بڑٕ شرارت۔ پتہٕ پوٚر مےٚ یشعیاہ 43:18-19۔ ییٚمہِ مُطٲبِق ووٚنمُت چھُ، "مہ کٔرِو پٔتمہِ حٲدثہٕ یاد، تہٕ کٔرِو پٔتمہِ کتھِ تہِ یاد۔ مےٚ میلن نہٕ تِم واپس دُبارٕ، مگر بہٕ ہیٚکہٕ نہٕ تِمن پٮ۪ٹھ زوٚن دیُن ترٛٲوِتھ۔" یہِ چھُ پوٚز زِ أسۍ ہٮ۪کو نہٕ تِم ؤری واپس پرٛٲوِتھ، یِم أسۍ رٲومٕتۍ چھِ آسان، شاید پننیو بیوقوٗفیو سۭتۍ یا کٲنٛسہِ بیٚیہِ سٕنٛدِ وجہ سۭتۍ۔ شاید تۄہہِ آسن کینٛہہ غلطی سپٕزمٕژ، شاید تۄہہِ آسہِ کینٛہہ رِشتہٕ ژھیٚنمٕتۍ، شاید تُہُنٛد کینٛہہ پونٛسہٕ آسہِ روومُت، شاید کینٛہہ آسن تِتھۍ یِژھ صحیح زندگی آسن گُزٲرمٕژ، پنُن خیال آسٮ۪کھ نہٕ تھوٚومُت، ییٚمہِ سۭتۍ تِہُنٛد صحت آسہِ خراب سپُدمُت۔ یاد تھٲیِو، یِمو منٛز چھِ کینٛہہ چیٖز یِم تۄہہِ دُبارٕ ہیٚکِو نہٕ پرٛٲوِتھ تہٕ تِمن تیُتھ بنٲوِتھ یِم تِتھۍ آسٕنۍ گٔژھۍ۔ تیٚلہِ تہِ چھِو تۄہہِ ساروی گۄڈٕ تہِ کرُن، یہِ بایبلس منٛز چھُ لیٖکھِتھ چھُ، نہ کٔرِو پٔتمہِ کتھٕ، نہ تھٲیِو ذہنس پٮ۪ٹھ تِہُنٛد کانٛہہ اثر۔ وُچھ، بہٕ چھُس اکھ نٔو کتھ کران۔ یہِ نہٕ زِ بہٕ کرٕ شاید زانٛہہ، بہٕ چھَس تۄہہِ پوٚز ونان، یوٚتام تُہۍ تِمن بد کتھن باپتھ سونٛچان روٗزِو، یِم تۄہہِ سۭتۍ سپٕزمٕتۍ چھِ، تہٕ یِمن مُتعلق تُہۍ کِہیٖنۍ ہیٚکِو نہٕ کٔرِتھ، تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ وٕچھِتھ، یہِ خۄداے وٕنکیٚس چھُ کران۔ یہِ چھُ تیُتھُے زِ تُہنٛز زندگی منٛز آسہِ کانٛہہ اِنسان تہٕ تُہۍ ٲسِو سونٛچان تِمن منٛز کیٛاہ کٔمی چھِ، تِم کیٛاہ چھِ کران تہٕ تِم کیٛاہ چھِنہٕ۔ یُتھ آسہِ نہٕ کانٛہہ تہِ اِنسان۔ تۄہہِ آسن ضروٗر خراب رِشتہٕ، یوٚدوَے تُہۍ مےٚ کُن یِتھ کٔنۍ وٕچھِو۔ کیٛاہ تُہۍ لگٲوِو شرط یُتھ کانٛہہ؟ کانٛہہ تہِ اِنسان آسہِ نہٕ، ییٚمِس منٛز کانٛہہ تہِ جان کتھ آسہِ نہٕ۔ اَسہِ پَزِ اَصٕل کَتھَن کُن زوٚن دیُن، ناکار کَتھَن کُن پَزِ نہٕ زوٚن دیُن۔ خۄدایَس کُن گٔژھِو پرٛٮ۪تھ وقتہٕ۔ شِکایت کٔرِو بنٛد۔ تہِ کَرُن کٔرِو شروٗع، یہِ تُہۍ ہیٚکِو کٔرِتھ، تاکہِ خۄداے کَرِ سُہ، یہِ تُہۍ ہیٚکِو نہٕ کٔرِتھ۔ خۄداے چھُنہٕ آلسی دۄیہِ خٲر دِوان۔ خۄداے چھُ اکھ نٔو کتھ کران۔ سُہ چھُنہٕ یژھان تُہۍ ہٹٲیِو پرٛانہِ کتھٕ ذہنہٕ منٛز، یوٚدوَے تُہۍ از یہِ شکایت چھِو کران زِ مےٚ چھِ واریاہ پریشٲنی، مےٚ ترٛوو پنُن پان مُشکِلس منٛز، مےٚ اوس واریاہ کتھن ہُنٛد وعدٕ کوٚرمُت، بہٕ چھُس واریاہ مصروٗف، یوٗتاہ مصروٗف زِ پننٮ۪ن شُرٮ۪ن ہُنٛد خیال تہِ چھُس نہٕ ہٮ۪کان تھٲوِتھ۔ میون گرٕ چھُ خراب حالتس منٛز۔ تیٚلہِ وَنو بہٕ تۄہہِ کیٛاہ پَزِ کَرُن۔ تہِ پَزِ کَرُن، یہِ تۄہہِ سُدھارنہٕ باپتھ کٔرِو، مگر تَتھ باپتھ مہ کٔرِو ماتم، یہِ تۄہہِ راورومُت چھُو۔ کیٛازِکہِ یوٚدوَے تُہۍ بِہِتھ سونٛچان روٗزِو، "کاش مےٚ آسہِ ہے یہِ کوٚرمُت، کاش مےٚ آسہِ ہے ہُہ کوٚرمُت"، یہِ سورُے چھُ صرف طاقت ژوٗرِ نِوان، یہِ خۄدا تۄہہِ از باپتھ چھُو دِوان۔ آمیٖن۔ تُہۍ ہیٚکِو نہٕ تَتھ مُتعلق کِہیٖنۍ تہِ کٔرِتھ، یہِ تۄہہِ گۄڈٕ پَزِ ہے کَرُن، مگر تَتھ مُتعلق ہیٚکِو واریاہ کینٛہہ کٔرِتھ، یہِ تۄہہِ ییٚمہِ وقتہٕ کَرُن چھُو۔ تہٕ بہٕ ٲسٕس تَمہِ وقتہٕ 30 ؤرِش، ییٚلہِ مےٚ أچھِ مٕژراونہٕ آیہِ خۄداے سٕنٛدِس وعدَس مُتعلق۔ تہٕ مےٚ آو خۄداے سُنٛد وعدٕ بوزنہٕ، تہٕ مےٚ ہیوٚتُن سمجھ یُن زِ مےٚ پَزِ نہٕ پننہِ زندگی مُتعلق ہمیشہِ شکایت کَرٕنۍ۔ مےٚ پَزِ خۄداے سٕنٛدِس وعدَس پٮ۪ٹھ عمل کَرُن، تہٕ مےٚ چھُ پانَس ہیٚچھناونٕچ ضروٗرت۔ مےٚ گژھِ یہِ پَے آسٕنۍ زِ وعدس منٛز کیٛاہ چھُ لیکھِتھ تہٕ مےٚ پَزِ پَنُن ذہن بدلاوُن، پَنُن رۄخ بدلاوُن، پَنُن کَتھ کَرنُک انداز بدلاوُن۔ پَے چھو، تَمیُک کیٛاہ پھل میوٗل؟ خۄداے سٕنٛدۍ وعدن کٔر کٲم۔ بہٕ وَنو تۄہہِ پوٚز، بہٕ چھَس نہٕ وۄنۍ پرٛانہِ کَتھٕ یاد کران۔ پٔتمیو 10 ؤریو پٮ۪ٹھ گُزارِ میٲنۍ زندگی ییٖژاہ اصل زِ یوٚدوَے بہٕ صرف تِمن 10 ؤرین زِندٕ روزٕ ہا، تِمو 10 ؤریو ورٲے آسہِ ہے نہٕ مےٚ نِش کِہیٖنۍ تہِ، میٲنۍ زندگی آسہِ ہے سٮ۪ٹھاہ کامیاب۔ آمیٖن۔ خۄداے دی تُہنٛدِس مُصیٖبت بدلہٕ دۄگنہٕ انعام۔ بایبل چھُ ونان، تِمن چھُ پھل دِوان، یِم محنتی چھِ آسان۔ سُہ چھُ انصاف کرن وول خۄدا۔ سُہ چھُ نۄقصان پوٗرٕ کرن وول خۄدا۔ یشعیاہ 6:7-8 منٛز چھُ لیکھِتھ زِ خۄدا دی تۄہہِ پرٛانیو مُصیٖبتو بدلہٕ دۄگنہٕ انعام۔ ایوبس ٲسۍ واریاہ مُصیٖبت، مگر ٲخرس منٛز میوٗل تس دۄگنہٕ دۄیہِ خٲر، یوٗتاہ تس نِش گۄڈٕ اوس۔ اَوٕ کٔرِو تتھ مُتعلق افسوٗس کرُن بنٛد زِ یہِ تۄہہِ راورومُت چھُو۔ تہٕ أزکہِ پٮ۪ٹھ کٔرِو پننہِ دۄگنہٕ انعام باپتھ دعوٕ کرُن شروٗع۔ خۄداے چھُ تۄہہِ اکھ انعام دیُن یژھان، مگر تۄہہِ چھُو اکھ نوٚو رۄخ اپناوُن۔ تۄہہِ چھُو نہٕ بِہِتھ ضعیف سمجھِتھ پانس پٮ۪ٹھ رحم کھیوٚن۔ ٹیٚچھر تہٕ شرارتہٕ سۭتۍ بٔرِتھ چھُو نہٕ ونُن زِ کینٛہہ گوٚژھ بدلُن۔ بایبل کٮ۪ن کینٛہن لوٗکن ہٕنٛز کتھ کرو، یِمن پنُن مستقبل بدلوو۔ تُہۍ ہیٚکِو پننِس مستقبلس مُتعلق کینٛہہ کٔرِتھ۔ دُنیا چھُ ہمیشہِ تقدیٖرٕچ کتھ کران۔ یہِ اوس میون نصیٖب، میٲنِس نصیٖبس منٛز اوس یہِ لیکھِتھ۔ تُہۍ چھِو تقدیٖرس مُتعلق زانان۔ مےٚ چھِ خوشی زِ مسیحن ہُنٛد چھُ اکھ مستقبل۔ تہٕ سون مستقبل چھُ سٲنۍ منزل، یہِ چھُ سۄ جاے یوٚت اَسہِ ٲخٕر کار واتُن چھُ۔ اکھ کتھ تھٲیِو یاد، میٲنۍ شروٗعات سپٕز نہٕ جان، مگر ٲخرس سپدو جان۔ یہِ چھُ اہم زِ شروٗعات کھۄتہٕ گژھِ ٲخٕر جان آسُن۔ وُنہِ چھُنہٕ تۄہہِ باپتھ ژیر گوٚمُت۔ حالاتن منٛز بدلاو اننہٕ باپتھ چھُنہٕ ژیر گوٚمُت۔ جان رشتہٕ بناونہٕ باپتھ چھُنہٕ وُنہِ ژیر گوٚمُت۔ قرضہٕ نِش آزاد گژھنہٕ باپتھ چھُنہٕ وُنہِ ژیر گوٚمُت۔ وُنہِ تہِ گوٚو نہٕ واریاہ ژیر پنُن گرٕ صاف کرنہٕ باپتھ، وُنہِ تہِ گوٚو نہٕ ژیر پننِس صحتس مُتعلق کینٛہہ کرنہٕ باپتھ۔ تُہۍ ہیٚکِو وُنہِ تہِ پننہِ کامہِ ہٕنٛدِس بورس مُتعلق کینٛہہ کٔرِتھ، یوٚدوَے تُہۍ یِتھ کٔنۍ بِہِتھ روٗزِو۔ کینٛہہ گوٚژھ بدلُن، خۄدایا، مےٚ چھُنہٕ برداشت گژھان، وۄنۍ گوٚژھ کینٛہہ بدلُن۔ یہِ چھُ اکھ جال آسان۔ یہِ چھُ اکھ فضوٗل نہ ختم گژھن وول سلسلہٕ آسان یُس مۄکلان چھُنہٕ۔ تۄہہِ سپدِ زیادٕ خۄش، یوٚدوَے تُہۍ ؤنِو، مےٚ چھِ پَے زِ شیطان چھُ واریاہ کالہٕ پٮ۪ٹھ مےٚ ژوٗرِ نِوان۔ تہٕ بہٕ ہٮ۪کہٕ نہٕ خۄدایَس ورٲے اَتھ مُتعلق کِہیٖنۍ تہِ کٔرِتھ، مگر خۄداے یہِ تہِ مےٚ کرنہٕ باپتھ وَنہِ، بہٕ کرٕ سُہ۔ بہٕ کرٕ تی یہِ مےٚ کٔرِتھ ہیٚکہِ تہٕ خۄدا کرِ سُہ یہِ سُہ کٔرِتھ ہیٚکہِ۔ یعقوب وُچھتون۔ یعقوب اوس تِتھِس خراب حالس منٛز، یوٗتاہ آسُن اوس مُمکِن۔ اُتپتی 32۔ مگر اَکہِ دۄہ آو سُہ پننہِ زندگی نِش تنگ۔ یعقوب اوس اَپزور، مکار، دھوکہٕ باز، کپٹی تہٕ ژوٗر تہِ اوس، تہٕ خۄداے اوس زانان۔ سُہ اوس پانس باپتھ تہِ پرٛاوُن یژھان، ییٚمِس تس ضروٗرت ٲس۔ اَوٕ باپتھ خۄدایس پٮ۪ٹھ یقیٖن کرنہٕ ورٲے زِ سُہ دی تس تی، یہِ تس دیُن اوس یژھان، صحیح وقتس پٮ۪ٹھ صحیح طریٖقو دٔسۍ۔ یعقوب اوس ہمیشہِ تہِ پرٛاونٕچ کوٗشش منٛز لوٚگمُت۔ میانہِ خیال چھِ از أسۍ منٛز یہِ کینٛہہ لوٗکھ ییٚتہِ یعقوبس ہِوی۔ پٔزۍ پٲٹھۍ چھِ تِم یعقوبس ہی۔ تہٕ یعقوب اوس ہر طریٖقو غلط کٲم کران، تٔمِس ٲسۍ پٔزۍ پٲٹھۍ واریاہ مسلہٕ۔ تہٕ دھوکہٕ سۭتۍ نیوٗن پنُن بٲے سُنٛد گۄڈٕنیُک زنم ہٮ۪نُک حق تہِ۔ اَوٕ اوس یعقوب تِتھٮ۪ن حالاتن منٛز، ییٚتٮ۪تھ سُہ پننِس بٲیِس کھوژان اوس۔ وٕچھِو، ییٚلہِ أسۍ غلط کٲم چھِ کران، تیٚلہِ چھِ أسۍ کھوٗژِتھ روزان۔ اَوٕ روٗد سُہ پوٗرٕ زندگی کھوژان تہٕ ژوٗرِ تہِ۔ زندگی ہٕنٛدٮ۪ن واریاہن ؤرین روٗد کھوٗژِتھ تہٕ ژوٗرِ۔ سُہ اوس اکھ جان زندگی گُزارُن یژھان، مگر تس اوس لگاتار ژوٗرِ پٮ۪وان روزُن ییٚتٮ۪تھ تہٕ ہُتٮ۪تھ۔ مگر تس پیوٚو لگاتار ژلُن تہٕ ژوٗرِ روزُن۔ ٲخرس منٛز آو سُہ تتھ مقامس پٮ۪ٹھ، ییٚتہِ سُہ پننہِ زندگی نِش نِنہٕ اوس آمُت تہٕ سُہ اوس نہٕ یژھان۔ سُہ اوس ونان، کینٛہہ گوٚژھ بدلُن، کینٛہہ گوٚژھ بدلُن۔ مگر پتہٕ ہیٚژ تٔمۍ ذِمہٕ دٲری بدلنٕچ۔ بہٕ چھَس از یہِ سمجھاوُن یژھان، سانٮ۪ن زندگین منٛز تہِ چھُ سٮ۪ٹھاہ چیٖزن ہُنٛد بدلُن ضروٗری۔ اَسہِ چھُ پانے ذِمہٕ دٲری ہٮ۪تھ وَنُن، بہٕ چھُس بدلُن یژھان۔ بے شک أسۍ ہٮ۪کو نہٕ خۄدایَس ورٲے کِہیٖنۍ تہِ کٔرِتھ، مگر خۄداے تہِ کَرِ نہٕ تُہٕنٛدِ ورٲے کِہیٖنۍ، کیٛازِکہِ تُہٕنٛز زِندگی منٛز چھِ خۄداے سٕنٛز باگدٲری۔ تَمیُک مطلب چھُ، تُہُنٛد چھُ اکھ حصہٕ، تَسُنٛد چھُ اکھ حصہٕ۔ تُہۍ کٔرِو تہِ، یہِ کٔرِو تُہۍ، سُہ کَرِ تہِ، یہِ نہٕ تُہۍ کٔرِو۔ اُتپتی 32:22۔ 22۔ سُہ یعنی یعقوب، تٔمۍ رٲژ ووٚتھ تہٕ پنٕنۍ دۄنوَے زنانہٕ، دۄنوَے خدمت گارنہِ تہٕ 11 لڑکن۔ بہٕ ہٮ۪کہٕ سمجھِتھ تس کیٛاہ مسلہٕ اوس۔ زن دِیِو زٕ زنانہٕ، زٕ رکھیلہٕ تہٕ 11 شُرۍ۔ مےٚ تہِ اوس وَنُن کینٛہہ بدلُن چھُ ضروٗری، وۄنۍ دِیِو زوٚن۔ تٔمۍ نی تِم سٲری تہٕ ترٛٲوِن تِم تَمہِ نالہٕ اَپور۔ وۄنۍ آیت 23۔ تٔمۍ ترٛٲوۍ تِم سٲری دٔریاو اَپور تہٕ پَنُن سورُے ترٛووُن اَپور۔ بہٕ چھَس یَژھان زِ تُہۍ سَمجھِو یہِ جان پٲٹھۍ۔ یعقوب ووت تَتھ مُقامَس، ییٚتہِ تٔمۍ ووٚن، "مےٚ نِش یہِ کینٛژھا تہِ چھُ، سُہ چھُنہٕ میٛانہِ کامہِ ہُنٛد، یوٚدوَے مےٚ سکوٗن میلہِ نہٕ۔" اَوٕ کِنۍ ووٚن تٔمۍ، "دوٗر کٔرِو یِم سورُے۔" تہٕ تٔمۍ ترٛوو سورُے کینٛہہ، تِمن نِش گوٚو دوٗر۔ تہٕ پتہٕ ووٚنُن، "مےٚ چھُ خۄدایَس سۭتۍ سورُے ٹھیٖک ٹھاک کرُن۔" تہٕ یعقوب روٗد وۄنۍ کُنُے زوٚن تہٕ صُبحس تام کٔرٕن کُشتی فرشتس سۭتۍ، اَمیُک مطلب گوٚو خۄدایَس سۭتۍ اوس جنگ کران۔ ییٚلہِ تٔمۍ اِنسانن وُچھ، بہٕ چھُس نہٕ یعقوب کھۄتہٕ بہادُر، یہِ چھُ جان۔ تہٕ پتہٕ لوگ تٔمۍ تٔمۍ سٕنٛدِس لنٛگس اَتھٕ تہٕ یعقوب نِس لنٛگس کھوٚت نارس پٮ۪ٹھ نار۔ تہٕ تٔمۍ ووٚن، تٔمۍ اِنسانن، یُس اصلی فرشتہٕ اوس، ووٚن، "مےٚ چھُ گژھُن یعقوب۔" وۄنۍ ووٚن، "یوٚتام نہٕ ژٕ مےٚ دۄیہِ خٲر دِکھ، توٚتام ترٛاوَتھ نہٕ بہٕ۔" تۄہہِ کیُتھ باسیو یہِ؟ ییٚتہِ چھُ اکھ اِنسان یُس بڑٕ دھوکہٕ باز چھُ۔ توتہِ چھُ تٔمِس منٛز یہِ ہٮ۪مت زِ خۄدایَس برونٛہہ کنہِ گژھِ، وَنہِ، "بہٕ چھُس بدلن باپتھ تیار۔" یہِ چھُ پٔزۍ پٲٹھۍ گھٹیا اِنسان، سُہ اوس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ خراب، گھٹیا اوس، دھوکہٕ باز اوس، مکار اوس، چال باز اوس۔ تسٕنٛدِ ناوُک اوس مطلب، وۄنۍ چھُ سُہ فٲصلہٕ کران، سُہ چھُ بدلن باپتھ تیار تہٕ سُہ چھُ ونان، "خۄداے، بہٕ دِمے نہٕ ژےٚ کُنُے گژھنہٕ یوٚتام نہٕ ژٕ مےٚ دۄیہِ خٲر دِکھ۔" مگر مےٚ چھِ یہِ کتھ پسند۔ تہٕ تٔمۍ اِنسانن پرُژھ یعقوبس، "ژےٚ کیٛاہ چھُے ناو؟" تٔمۍ ووٚن وارٕ وارٕ، "یعقوب، یعقوب۔" اچانک خۄدایس سۭتۍ جنگ کران سپدیو یعقوبس پانس سۭتۍ مُلاقات۔ تۄہہِ چھو پٔزۍ پٲٹھۍ أچھ مٕژراونہٕ یِوان، ییٚلہِ تُہۍ ٲخٕر کار پانس سۭتۍ میلان چھِو؟ کیٛازِکہِ تُہۍ چھِو زانان، أسۍ کیٛاہ چھِ اکثر کران؟ أسۍ چھِ پننہِ زندگی گُزاران پنُن پان دیٖنہِ ہِنٛد مٲنِتھ۔ پننہِ زندگی ہٕنٛز ناکامیٲبی باپتھ چھِ کٲنٛسہِ بیٚیِس خطا کھاران۔ پوٚز چھُ یہِ زِ أسۍ چھِنہٕ تہِ کران، یہِ کٔرِتھ ہٮ۪کو تتھ بدلن باپتھ۔ پٔزۍ پٲٹھۍ چھُ یہِ پوٚز، أسۍ چھِنہٕ تہِ کران کینٛہہ بدلاونہٕ باپتھ، کینٛہہ بدلاونہٕ باپتھ۔ بہٕ ٲسٕس سونٛچان، میانہِ مسلن ہُنٛد ذِمہٕ دار اوس ڈیو۔ بہٕ چھَس بالکل پوٚز وَنان، اَپُز نہٕ۔ بہٕ ٲسٕس سونٛچان کہِ کاش ڈیو کرِ ہے یہِ، ڈیو کرِ ہے ہُہ، ڈیو کرِ ہے نہٕ یہِ، ڈیو کرِ ہے نہٕ یہِ۔ بہٕ وَنو پوٚز، اَکہِ دۄہ ٲسٕس بہٕ دُعا کران۔ تہٕ خۄدایَن ووٚن مےٚ، "ڈیو چھُنہٕ غلط۔" مےٚ سوٗنٛچ، تہٕ تیٚلہِ کُس چھُ؟ بہٕ چھَس نہٕ، مےٚ ٲس پانَس مُتعلِق سٮ۪ٹھاہ خوش فہمی۔ پٔزۍ پٲٹھۍ ٲس مےٚ سٮ۪ٹھاہ خوش فہمی۔ بیٚیَن ترٛٮ۪ن دۄہَن تام روٗد خۄداے مےٚ وَنان زِ مےٚ سۭتۍ أکِس گَرَس منٛز روزُن کوٗتاہ مُشکِل چھُ۔ مےٚ تہِ سپُد یعقوبُن ہیوٗ تجرُبہٕ۔ کینٛہہ یِتھ پٲٹھۍ۔ آیت 28۔ تٔمۍ ووٚن، "ژےٚ چھُے نہٕ وۄنۍ یعقوب ناو، مگر اسرائیل آسے، یہِ چھُ جان، کیٛازِکہِ ژٕ گوٚوکھ خۄدایَس تس اِنسانَس سۭتۍ جنگ کٔرِتھ طاقتور، یہِ ؤنِتھ زِ خۄداے اوس یُتھ اِنسان پسنٛد، ییٚمِس منٛز ییٖژاہ ہٮ۪مت آسہِ، یہِ ؤنِتھ ہیٚکہِ، بہٕ چھُس زانان زِ مےٚ گُزٲر غلط طریٖقہٕ زِندگی، مگر وۄنۍ چھُس بہٕ تَمہِ نِش پھیران۔ بہٕ چھُس ژےٚ کُن پھیران خۄداے، تہٕ بہٕ کَرٕ توٚتام ژےٚ سۭتۍ لَڑ، ژٕ ترٛاوَتھ نہٕ یوٚتام نہٕ سورُے میون سپدِ، یہِ وعدَس منٛز لیٖکھِتھ چھُ۔ ژٕ کٔرِتھ ہٮ۪کَکھ خۄداے میٛانہِ خٲطرٕ۔" تُہۍ تھٲیِو یاد، کانٛہہ تہِ مسلہٕ چھُنہٕ وۄمید روٚس، نہ یَتھ عمارتہِ منٛز، نہ دُنیا کِس کُنہِ تہِ کوٗنَس منٛز، ییٚتہِ تُہۍ پٮ۪ٹھ چھِو وٕچھان۔ تُہۍ چھِو ٹی وی دٔسۍ مےٚ وٕچھان تہٕ بوزان۔ تۄہہِ باپتھ چھِ وٕنہِ تہِ وۄمید، تۄہہِ باپتھ گوٚو نہٕ وٕنہِ تہِ ژیر۔ خۄداے چھُ نَوِ شروٗعاتُک خۄداے، تہٕ سُہ چھُ دوٚیمہِ ترٛیٚیمہِ موقعہٕ دِوان، ییٚمِچ تۄہہِ ضروٗرت چھَو۔ تۄہہِ چھُ خۄدایَس سۭتۍ لَڑ کران روزُن، یوٚتام نہٕ تُہۍ ماضی نِش آزاد گٔژھِو، سُہ پرٛٲوِو یہِ تۄہہِ دِوناونہٕ باپتھ عیٖسیٰ موٗد۔ مگر یہِ سپدِ نہٕ یوٚدوَے تُہۍ صرف یہِ ؤنِو، کینٛہہ گوٚژھ بدلُن۔ یاد تھٲیِو، یعقوب ووت نہٕ یِتھَے تَتھ موڑَس پٮ۪ٹھ، ییٚتٮ۪تھ تٔمۍ نالہٕ کِس بٔٹھِس پٮ۪ٹھ بِہِتھ ووٚن، "آ، کینٛہہ گوٚژھ بدلُن۔" نَتہٕ آسہِ ہے سُہ وٕنیُک تام تٔتی بِہِتھ۔ بلکہِ تٔمۍ ووٚن مےٚ نِش، "یہِ تہِ کینٛہہ چھُ، تَتھ چھُنہٕ کانٛہہ معنی، یوٚدوَے بہٕ صحیح طریٖقہٕ زُوٕ نہٕ۔ مےٚ چھُ تَمہِ طریٖقہٕ نِش پھیرُن، یِتھ کٔنۍ بہٕ زُوان چھُس۔ مےٚ چھُ خۄداے ژھانٛڈُن، مےٚ چھُ پننہِ زندگی باپتھ تسُنٛد دۄیہِ خٲر ضروٗرت۔" تہٕ پتہٕ لوٚگ سُہ خۄدایَس سۭتۍ کُشتی کرنہِ۔ شاید چھِو تُہۍ یتھ میٖٹِنٛگ منٛز کُنہِ طریٖقٕچ کرشمٕچ وۄمید ہٮ۪تھ آمٕتۍ۔ تُہنٛدِ باپتھ چھُ ضروٗری گرٕ گٔژھِتھ گُزٲرِو بیٛاکھ ہفتہٕ خۄدایَس سۭتۍ جنگ کران۔ آمیٖن۔ شاید تۄہہِ ٲسِو وۄمید، بہٕ ژارو تۄہہِ لوٗکو منٛز تہٕ دِمو ذٲتی وعدٕ۔ شاید تۄہہِ آسہِ ہے سوٗنٛچمُت، تۄہہِ تھٲیوٕ کانٛہہ اَتھٕ تہٕ تُہُنٛد مسلہٕ گژھن غٲب۔ مےٚ نِش چھُ تۄہہِ باپتھ اکھ وعدٕ۔ مےٚ نِش چھُ تۄہہِ باپتھ اکھ وعدٕ۔ شکایت تہٕ بک بک کرُن کٔرِو بنٛد۔ یوٚدوَے تُہُنٛد نال چھُ ہوٚکھمُت، برٛونٛہہ کُن پٔکِو۔ یوٚدوَے گُر 10 ؤری پٮ۪ٹھ موٗدمُت چھُ، تَمہِ پٮ۪ٹھ ؤسِو۔ کُنہِ جایہِ پٮ۪ٹھ ہوٚکھمٕتِس نالَس پٮ۪ٹھ بِہِتھ کٔرِو یہِ وَنُن بنٛد، کینٛہہ گوٚژھ بدلُن۔ بہٕ ٲسٕس آز سونٛچان، کۭتیٛاہ لوٗکھ چھِ یِژھ نوکری کران، یِم تِمن ناپسنٛد چھِ، تِمن منٛز چھَنہٕ سۄ قوت آسان تہٕ تِم چھِ تَمہِ باپتھ بُلاونہٕ آمٕتۍ آسان۔ تِمن چھُنہٕ لطف آسان، سکوٗن میلان، ترٛپتی میلان تہٕ پھلہٕ ورٲے چھِ محسوٗس کران تہٕ غمگیٖن چھِ روزان۔ زۄن دِیِو، ییٚلہِ کانٛہہ چھُ یُتھ آسان، سُہ چھُ پنُن مژر أنٛدۍ پٔکۍ لوٗکن پٮ۪ٹھ کڑان، کیٛازِکہِ اَسہِ اندر یہِ آسان چھُ، سُہ چھُ نٮ۪بر نیرنٕچ وَتھ ژھانٛڈان۔ تہٕ اَسہِ سۭتۍ واسطہٕ تھٲوِتھ بیٚیہِ لوٗکھ چھِ آسان، یِمن اَسہِ منٛز صحیح فٲصلہٕ نہ کرنٕچ ہٮ۪متہِ ہُنٛد نتیٖجہٕ چھُ بھُگتُن پٮ۪وان۔ دۄکھٕچ کتھ چھِ، تُہۍ چھِو پننہِ سٲری زندگی تی کران گُزاران، ییٚمہِ سۭتۍ نفرت چھِ کران یا یُتھ کینٛہہ چھِو کران، یہِ کُنہِ وقتہٕ تۄہہِ باپتھ زِندٕ تہٕ پھلہٕ دار اوس، مگر وۄنۍ چھُنہٕ تیُتھ، سُہ چھُ تُہنٛدِ باپتھ ہوٚکھمُت نالہٕ ہیوٗ۔ یوٚدوَے تُہۍ ہوٚکھمٕتِس نالَس مُتعلق چھِو نہٕ زانان تہٕ ایلیا سٕنٛز کہانی بوٗزِو۔ خۄداے سُنٛد عظیٖم نبی اوس، اَکہِ لَٹہِ پیوٚو اکال۔ خۄداے اوس تس شاندار طریٖقہٕ کھیٛاوناوان۔ کٔریٖت ناو کِس نالس پٮ۪ٹھ کنۍ پہٲڑی کاو ٲسۍ پرٛٮ۪تھ صُبحس شامس تٔمِس بہہ کھیٛاوان، مگر بایبل مُطٲبِق ہوٚکھ سُہ نالہٕ۔ تُہۍ چاہے کِتھٮ۪ن تہِ حالاتن منٛز ٲسِو، تِم ما ہٮ۪کن ہوٚکھِتھ۔ تُہۍ گٔژھِو پرٛزناونس لایق آسٕنۍ زِ کر چھُ تُہنٛدِ باپتھ زِندٕ آسان تِم تہٕ کر چھِ موٗدمٕتۍ آسان۔ کر چھُ تس پٮ۪ٹھ خطاب آسان تہٕ کر چھُنہٕ آسان۔ کر چھُ تس پٮ۪ٹھ کرم سپدان تہٕ کر چھُنہٕ سپدان۔ ہنا سوٗنٛچِو، کۭتیٛاہ لوٗکھ چھِ پوٗرٕ زِندگی نالہٕ کِس بٔٹھِس پٮ۪ٹھ بِہِتھ روزان، ییٚلہِ زَن اصلس منٛز چھِ تِمن کینٛہہ نوٚو کرنٕچ ضروٗرت آسان۔ تِہنٛدٮ۪ن دِلن منٛز چھِ کینٛہہ کرنٕچ خٲہِش آسان، مگر تِم چھِ کھوژان۔ غلطی کرنہٕ باپتھ چھِ کھوژان، تِم چھِ پونٛسن ہٕنٛز فِکر آسان۔ کانٛہہ نتہٕ کانٛہہ فِکر چھِ تِمن أنٛدری کھٮ۪وان تہٕ تِہُنٛد سکوٗن تہٕ تِہُنٛد لطف چھُ نِوان۔ تُہنٛدِ زانُک سکوٗن چھُنہٕ تُہنٛدِ لطفہٕ تہٕ خۄدایَس سۭتۍ مذہبی روزنہٕ کھۄتہٕ زیادٕ اہم، کیٛازِکہِ تُہۍ چاہے کۭتیٛاہ تہِ لوٗکھ کٔرِو خۄش، تُہۍ سپدِو نہٕ خۄش، یوٚتام یہِ زٲنِو نہٕ خۄداے چھُ تَمہِ سۭتۍ خۄش، یہِ تُہۍ کران چھِو۔ بہٕ وَنہٕ دُبارٕ، تُہۍ چاہے کۭتیٛاہَن تہِ لوٗکَن خۄش کٔرِو، تُہۍ کٔرِو نہٕ زانٛہہ تہِ خوشی محسوٗس، ترٛپتی محسوٗس، سکوٗن محسوٗس، یوٚتام نہٕ زٲنِو زِ خۄداے سٕنٛز مرضی پانَس باپتھ پوٗرٕ چھِو کران۔ تُہۍ چھِو کران؟ آمیٖن۔ میون یعقوب اوس پٔزۍ پٲٹھۍ خراب، مگر سُہ بدلیو۔ بدلیو سُہ۔ بادشاہ شاوٗل پیوٚو مےٚ یاد۔ تٔمۍ سٕنٛز شروٗعات ٲس جان، مگر سُہ بنیو پتہٕ بد۔ یعقوب اوس گۄڈٕ خراب، مگر ٲخرس سُدھریو سُہ۔ بہٕ وَنو دُبارٕ، میانہِ خیال چھُ سون ٲخٕر سانہِ شروٗعات کھۄتہٕ زیادٕ اہم۔ میانہِ خیال چھِ واریاہ لوٗکھ پننِس شروٗعاتس منٛز پھسان۔ تِم چھِنہٕ زانٛہہ تہِ یہِ مٔشراونہٕ باپتھ تیار آسان زِ تِہنٛز زندگی ہٕنٛز شروٗعات سپدے نہٕ جان۔ پنٕنۍ شروٗعات کِس طریٖقس مہ دِیِو پننِس مستقبلس ژوٗرِ نِنہٕ۔ آمیٖن۔ تُہُنٛد چھُ اکھ مستقبل، خۄداے سٕنٛدِ طرفہٕ دیُتمُت، خوٗنہٕ سۭتۍ مٔلۍ ہیوٚتمُت مستقبل۔ تۄہہِ چھُ کینٛہہ کرُن، صرف بِہِتھ چھَنہٕ اَمِچ شکایت کران روزُن زِ حالات کِتھ ٲسۍ۔ آمیٖن۔ بہٕ چھَس وۄنۍ صاف وٕچھان دُشمنن کیٛاہ کوٚر۔ بہٕ ہارناوَن سُہ۔ بہٕ ہارناوَن سُہ۔ بہٕ ہارناوَن سُہ۔ تُہنٛدِس رۄخَس منٛز بدلاوُک مطلب گوٚو تُہنٛزِ زندگی منٛز بدلاو۔ میانہِ خیال چھِ أسۍ سٲری بدلاو یژھان، مگر واریاہ لٹہِ چھِ أسۍ تتھ کھوژان، أسۍ چھُنہٕ تہِ فکرِ تران تہٕ سُہ برداشت کرنُک چھُنہٕ مُشکِل آسان، مگر بدلاو چھُ ضروٗری۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔